السلام علیکم ورحمۃ اللہ تعالیٰ وبرکاتہ۔ دوستو، وۄمید چھِ کہِ تُہۍ سٲری ٲسِو بخیر و عافیت سان۔ خدا تھٲینو سلامت، بیٚیہِ تھٲیِن مےٚ تہِ سلامت۔ فرسٹ آف آل چھُس بہٕ یژھان وَنُن کہِ اَسہِ مُسلمانَن چھِ ہر کُنہِ جایہِ لاڑ۔ سُہ کیٛاہ گوٚو؟ سُہ تَرو تۄہہِ یِتھ پٲٹھۍ فِکرِ کہِ اگر اکھ سون جوان چھُ یژھان، سُہ چھُ دَپان، "بہٕ کَرٕ ہا علم حٲصِل"، سُہ چھُ نٮ۪بر گژھان علم حٲصِل کرنہٕ، لیکن أمِس چھِ اَتہِ لار گژھان بِچارَس۔ أمِس پٮ۪ٹھ چھِ یِوان بِچٲرِس حملہٕ کرنہٕ۔ یہِ کیٛاہ چھُ؟ اَمیُک وجہ کیٛاہ چھُ؟ اَسہِ مُسلمانَن کیٛازِ چھُنہٕ کُنہِ وار؟ اگر أسۍ جوٚم چھِ گژھان علم حٲصِل کرنہٕ خٲطرٕ یا باقٕے باقٕے سٹیٹن منٛز، مُلکن منٛز چھِ گژھان علم حٲصِل کرنہٕ خٲطرٕ، لیکن أمِس کیٛازِ چھِ ہر کُنہِ جایہِ لار؟ أمِس پٮ۪ٹھ کیٛازِ چھِ ہر کُنہِ جایہِ حملہٕ یِوان کرنہٕ؟ یہِ چھُ میانیو عزیٖزو، یہِ چھُ وٕچھُن۔ اصلی ویڈیو بناونُک مقصد چھُ کہِ اوترے یۄس یہِ لڑکی ٲس، ییٚمۍ یِم نعرٕ دِژٕ، أمِس چھِ سانہِ طرفہٕ اکھ شابٲشی اکھ۔ یہِ چھِ خۄشحٲلی ہٕنٛز کتھ کہِ ییٖتہن ہیٚنٛدٮ۪ن منٛز، سُہ چھُ ہیٚنٛدۍ مُلکٕے، تتھ منٛز چھِ ہیٚنٛدۍ تہِ روزان، لیکن امہِ باوجوٗد ییٚلہِ تٔمِس لارے، امہِ باوجوٗد دِژٕ تٔمہِ نعرٕ۔ یہِ چھِ شابٲشی أمِس لڑکی ہٕنٛدِ خٲطرٕ، یہِ چھِ خۄشحٲلی أمِس لڑکی ہٕنٛدِ خٲطرٕ۔ گوٚو، اللہ تعالیٰ ہن تہِ تھٲو سۄ پتہٕ بخیر و عافیت سان، سلامت سان، اور أمِس آو پتہٕ واریاہ رقم دِنہٕ۔ چاہے سلمان خان، سُہ چھُ ہیٖرو، چاہے أمۍ تہِ دِتہِ 2-3 کرور رۄپیہِ، یا باقٕے چھِ وَنان، بوزنہٕ تل چھُ آمُت کہِ مودی، أمۍ تہِ دِژَس 1-2 لَچھ رۄپیہِ، 1 لَچھ رۄپیہِ، بوزنہٕ کِنۍ، وٕچھ نہٕ پنٛنیو أچھو کینٛہہ، سُہ زانہِ رب العالمین۔ لیکن اَسہِ چھُنہٕ وٕچھُن میانیو عزیٖزو کہِ أمِس آیہِ رۄپیہِ دِنہٕ۔ أمۍ کوٚر یہِ رۄپیو لالچہِ۔ أمۍ دِژ یِم نعرٕ تہِ زِ مےٚ تَرن رۄپیہِ۔ أمِس کَتہِ ٲس بِچارِ پَے بہٕ دِمہٕ نعرٕ تہٕ مےٚ تَرن رۄپیہِ؟ أمِس پٮ۪ٹھ آو اَکھ حملہٕ کرنہٕ۔ أمِس اوسُکھ ووٚنمُت کہِ یُس ژٕ یہِ نِقاب چھَکھ دِوان، یہِ نِقاب ہٮ۪تھ ما آس ژٕ یِوان سکوٗل کینٛہہ۔ لیکن أمِس لڑکی ہٕنٛدِ خٲطرٕ شابٲشی کہِ أمۍ مون نہٕ تَمہِ ساتہٕ ییٖژ ہن کینٛہہ۔ اَمہِ باوجوٗد تہِ لوگ أمۍ اَصٕل پٲٹھۍ حجاب اور نعرٕ دِژن ہیٚنٛدٮ۪ن برونٛٹھ کَنہِ۔ اور أمِس پٮ۪ٹھ آیا پَتہٕ حملہٕ کرنہٕ، أمِس لارے آیہِ، لیکن یہِ اوس اللہ تعالیٰ سُنٛد بچاو أمِس پٮ۪ٹھ، یہِ بچے۔ یہِ اوس مےٚ وَنُن میانیو عزیٖزو۔ أمِس لڑکی پٮ۪ٹھ، یہِ تہِ چھِ سٲنی بیٚنہِ، یہِ چھِ سٲنۍ بیٚنہِ، یہِ چھِ سٲنۍ کوٗر۔ أمۍ کوٚر اَمہِ ساتہٕ یوٗت جِگرٕ کہِ أمۍ دِژٕ نعرٕ اور یہِ کھوٗژ نہٕ تِمن، یہِ کھوٗژ صرف بغٲر پروردگارِ عالمیٖنَس۔ اور اللہ تعالیٰ ہن، تٔمۍ سُنٛد فضل تہِ اوس أمِس یہِ بچاوُن۔ اور اللہ تعالیٰ ہن تھٲو یہِ بخیر و عافیت سان، سلامت سان۔ تہٕ اگر تۄہہِ میانٮ۪ن دوستن یہِ ویڈیو خۄش آسہِ لوٚگمُت، یہِ چینل سٲنۍ، یَتھ چھُ ناو صوت الحق، یہِ کٔرۍزیو ضروٗر سبسکرایب۔ تہٕ بیٚیہِ اگر تۄہہِ أمِس لڑکی متعلق وَنُن آسہِ کینٛہہ، کینٛہہ خۄشحٲلی دِنہٕ خٲطرٕ، خوش آمدید، تہٕ یہِ ہیٚکِو تُہۍ بۄنہٕ کَنہِ لیکھِتھ۔ باقٕے، السلام علیکم ورحمۃ۔